ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کارٕ، اللہ تعالیٰ تھٲوِنو سلامت۔ ٹاٹھیو بچو، ٲٹھمہِ جمٲژ باپتھ کٲشرِ کِتابہِ ہُنٛد سبق یُس أسۍ پران چھِ، پالیٖتھیٖن۔ پالیٖتھیٖن چھُ ماحول چہِ بربٲدی ہُنٛد اکھ بوٚڑ وجہ۔ أسۍ پرو أزیُک سبق۔ گرو منٛز نیرن وول سورُے ژھۄٹھ، ہُیومُت کھٮ۪ن چٮ۪ن، پلو زچہِ، شِستٕر کھنجہِ، پلاسٹک چیٖز تہِ چھِ أسۍ نٮ۪بر دٲرِتھ دِوان۔ یِم سٲری چیٖز سوایہِ پلاسٹک گٔلِتھ تہٕ ہوٚژِتھ میٚژِ منٛز شرٛپان۔ شِستٕر کھنجہِ چھےٚ کھَے لگان، اما پوٚز پالیٖتھیٖن ٹھیلہٕ، یِمن عام پٲٹھۍ موم جامہٕ یا پلاسٹک ونان چھِ، چھِنہٕ گلان یا ہۄژان، نہ چھِ سہل سہل دزان۔ یعنی ٹاٹھیو بچو، یُس یہِ پالیٖتھیٖن چھُ، پالیٖتھیٖن ییٚلہِ أسۍ وٕچھان چھِ، اگر شِستٕر کھنجہِ زٔمیٖنَس منٛز، یِمَن تہِ چھِ کھَے لگان تہٕ یِم تہِ چھِ گلان اَکہِ وقتہٕ پتہٕ۔ باقٕے چیٖز تہِ چھِ ہۄژان، مگر پلاسٹک تہٕ پالیٖتھیٖن یُس چھُ، یہِ چھُنہٕ گلان تہٕ نہ چھُ یہِ سڑان، یہِ چھُ بیٚیہِ تیُتھُے روزان۔ پالیٖتھیٖن چھُ واریاہ کٲلۍ تہِ تیُتھُے یِم زٔمیٖن تل واپس نیران، یُتھ یہِ اَتھ زٔمیٖنَس تل گوٚمُت آسہِ۔ تہٕ یُس اِنسان سُنٛد یُس یہِ خۄد غرضی ہُنٛد مقام چھُ، خۄد غرضی باپتھ چھُ یہِ پننہِ فٲیدٕ باپتھ یَتھ ماحولَس دَدار واتناوان، دَدارَس یَتھ ماحولَس لوٚر پار کران، یُس ماحول سانہِ زِندٕ روزنہٕ باپتھ سٮ۪ٹھاہ ضروٗری چھُ، یَتھ رٲچھ راوَٹھ کَرٕنۍ سانہِ خٲطرٕ ضروٗری چھِ۔ تہٕ اَسہِ پَزِ کوٗشِش کَرٕنۍ، یُس یہِ پالیٖتھیٖن چھُ، یہِ پالیٖتھیٖن، اَمہِ نِش پَنُن ماحول صاف تہٕ پاک کَرُن۔ تہٕ وٕنکیٚنَس چھُ پرٛٮ۪تھ جایہِ خۄد غرضی ہُنٛد عالم، یَتھ بُنیادَس پٮ۪ٹھ اَکھ اِنسان اِنسٲنیت نِش ڈٔلِتھ صرف پننہِ نفسُک تہٕ پننہِ آرامُک سونٛچان چھُ۔ یہِ اوس أزیُک سبق۔ اُمید چھِ کہِ پرنَس سۭتۍ سۭتۍ دِیِو لیکھنَس کُن تہِ توجہ۔ والسلام۔